آز چھِ أسۍ بچہِ، أمۍ سٕے پٮ۪ٹھ چھِ أسۍ پونٛسہٕ لاگان، ساسہٕ بوٚد رۄپیہِ چھُ خرٕچ گژھان رٮ۪تس، اور امہِ پتہٕ چھِ أسۍ فخر کران کہِ بچہِ چھُ کالج ووت، یونیورسٹی ووت، مگر واپس چھنہٕ پَے یہِ کِتھ پٲٹھۍ۔ گامس اندر اوس بچہِ آسان محفوٗظ، بچی آسان محفوٗظ۔ یُس زن بہٕ سکوٗل تُلان صُبحس، مےٚ چھنہٕ پَے یہِ کِتھ پٲٹھۍ یی واپس۔ تی چھا سارنٕے مسٲیِل؟ یہِ بچی ترٲوِس یہِ کالجہِ، اللہ تعالیٰ تھٲیِن تُہنٛزن بچن تہٕ بچین محفوٗظ۔ رۄب تھٲیِن سون عزت محفوٗظ، گرن ہُنٛد وقار تھٲیِن محفوٗظ، مگر حالات چھِ بُنیٲدی یِمے۔ یہِ بچی درٛاے، یہِ چھِ گامس منٛز محفوٗظ، گرس اندر محفوٗظ، یونیورسٹی تہٕ کالجس اندر گوٚژھ أمۍ سُنٛد عزت محفوٗظ روزُن، مگر تٔتھی چھُ داوس لوٚگمُت۔ مگر بہٕ چھُس مجبوٗر، مےٚ چھُ رۄپے خرچاوٕنۍ تتہِ۔ مےٚ چھَنہٕ باقٕے بیٚیہِ کانٛہہ چویِس، اَن پَڑھ تھاونہٕ۔ سُہ چھُ معاشرے مانان۔ یَپٲرۍ چھُم نہٕ دَپان معاشرٕ مانان اَن پَڑھ تھاوُن، مگر یَپٲرۍ چھِ معاملات، اَتہِ چھُم نہٕ ایٖمانَس ضمانت واپس یِیا کِنہٕ کِہیٖنۍ۔ یہِ چھےٚ سٲنۍ سٹرگل 30، 40 ؤرِین۔ بہٕ چھُس پونٛسہٕ زینان اور بَچَن پٮ۪ٹھ چھُس صرف، مگر واپس کیٛاہ یی تہِ چھُنہٕ۔ یُس یہِ روحن ہٕنٛز بربٲدی اَسہِ گژھان چھِ، دۄہ چھُ خطرناک مسلہٕ۔ مسجد کٔرِو اَمی خٲطرٕ استعمال۔ الحمدللہ، ییٚتہِ چھُ اکھ علمی ماحول تہِ، ییٖژاہ مےٚ علمیت چھِ ییٚتہِ متعلق۔ مسجد کٔرِو زبردست استعمال پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ تٔمِس گژھِ نا سمجھ یُن یہِ، ییٚلہِ بہٕ یہِ دُعا چھُس منٛگان شامس شۄنٛگن وِزِ، "اللہم باسمک اموت"، کیٛاہ چھُس بہٕ پران؟ ییٚلہِ صُبحس لیفہِ منٛز چھُس وسان، أمِس گژھِ نا تربیت تہِ آسٕنۍ۔ درسگاہ گژھِ نا آسُن، مضبوٗط درسگاہ گژھِ آسُن۔ اگر نمازو خٲطرٕ، سجدو خٲطرٕ اَسہِ مسجد تھٲو نا خٲلی، یہِ چھُ خسارُک سودا وٕنکٮ۪ن۔ یہِ چھُ خسارُک سودا۔ یۄس آرٲیش مسجدن چھِنہ گژھان، یِم فیسلٹیز مسجدن چھِنہ وٕنکٮ۪ن، یُس رۄپے مسجدن چھِنہ لاگان، بعض چیٖز چھِ کم سے کم مکروہ، تِم چھِنہٕ جٲیز تہِ مسجدن لاگٕنۍ، ڈیکوریشن یِتھ پٲٹھۍ گژھان۔ شریعت چھُنہٕ تَمیُک اجازت دِوان۔ آرام دہ راحت مسجد، صفٲیی چھُ ٹھیٖک چیٖز، مگر اگر نہٕ میٲنِس نسلس اتہِ تربیت گٔیہِ، میٲنۍ سجدٕ کتھ لٔگۍ پگاہ؟ ییٚلہِ بہٕ نٮ۪ماز پران، میون بچہٕ چھُیی نہٕ، مےٚ کتھ لوٚگ؟ مےٚ کیٛاہ دیُت مسجد؟ کہِ ییٚمِس شخصس اندر یا یتھ معاشرس اندر گۄنہن منٛز بڑان چھُ، أمِس کیٛاہ چھُ حٲصِل گژھان؟ لذت۔ اگر نہٕ لذت گژھِ، تیٚلہِ کرِ ہن دُپہر ٹیوٚٹھ چیٖز تہِ کٲنٛسہِ ترٛس کھیٚیہِ، دُپہر کھیٚیہِ نہٕ کینٛہہ۔ أمِس چھُ لذت گژھان حٲصِل، مگر راوان کیٛاہ چھُس؟ سکوٗن ختم۔ فرماوکھ، یُس معاشرٕ شخص گۄنہن اندر بڑان چھُ، تٔمِس کمہِ نِش چھُ اللہ تعالیٰ محروم کران؟ علم نافع۔ تی چھُ اَسہِ گوٚمُت۔ پڑھٲے زیادٕ، ڈگری تہِ زیادٕ، مگر فٲیدٕ نہٕ۔ دوٚیِم کیٛاہ ووٚن، بیٛاکھ آفت کیٛاہ چھِ اَتھ؟ حرمان رزق۔ اللہ تعالیٰ چھُ رزقہٕ نِش، نتہٕ رزقہٕ کہِ لذت نِش محروم کران۔ أسۍ یِتھ پٲٹھۍ وٕنکٮ۪ن ہشاش بشاش کھٮ۪وان چھِنہ، سانیو آبا اجدادن آسان یِم فیسلٹیز، مگر تِم ٲسۍ منڈلِس منٛز شامس بیٚہوان، بٲژ 10 بر ماشاء اللہ، ہاکس سۭتۍ ٲسۍ بتہٕ کھٮ۪وان، پتہٕ وٕچھ سا مزٕ کیٛاہ اوس تِمن بُزرگن یِوان۔ آز اگر ستہِ سِنۍ تہِ آسہِ، اَسہِ چھا مزٕ؟ لذتٕے ختم۔ اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا۔ تمام حمد و تعریف تٔمِس ذاتِ ذوالجلالس سزاوار، ییٚمہِ از طویل وقتہٕ پتہٕ ماشاء اللہ یتھ نو تعمیٖر مسجد اندر شرف ملاقات نصیب فرمو۔ محترم طارق بشیر صٲبن کریو ابتداہس اندر اکھ کتھ اکھ، یہِ ہسا یہِ، یِم ملتس بنیٲدی امراض چھِ، تِہُنٛد مُقابلہٕ ہسا گژھِ علمہٕ سۭتۍ۔ تہٕ اَمہِ موٗجوٗب پیوٚو مےٚ حدیث مُبارک، مےٚ دوٚپ یِہوٚے پَرو تۄہہِ برٛونٛہہ کَنہِ۔ علامہ ابن القیم رحمۃ اللہ علیہ، تٔمِس آو اَکہِ دۄہ اکھ سوال کرنہٕ۔ فرموس، یُس شخص گۄنہن اندر بڑان چھُ، غرق گژھان چھُ، اور أمِس چھُ تیوٗت گۄنہن ہُنٛد زندگی منٛز گیراو گژھان، اگر نہٕ یہِ اَمہِ گۄناہ نِش واپس پھیوٗر، أمۍ سُنٛد دیٖن تہِ گژھِ برباد، دُنیا تہِ برباد، ٲخرت تہِ برباد۔ ابن القیم رحمۃ اللہ علیہ کہِ اَسہِ وَن سا یہِ گۄناہ منٛز کِتھ پٲٹھۍ یِمن نیرُن۔ تِکیٛازِ گۄناہَس متعلق وَنہٕ بہٕ دَپان، گۄناہَس چھُ لذت۔ گۄناہَس کیٛاہ چھُ؟ اگر نہٕ اَتھ لذت آسہِ، تیٚلہِ کَرِ اِنسان بار بار۔ ییٚتہِ چھُ اِنسان، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ محفوٗظ، سانٮ۪ن نوجوانن محفوٗظ۔ ییٚتہِ چھِ وٕنکٮ۪ن لَچھِ بٔدۍ نوجوان ڈرگ کران۔ اور یہِ چھُ خطرناک عادت، یہِ معاشرٕ ژھُن برباد کٔرِتھ۔ اگر نہٕ اَتھ لذت آسہِ ہے، تیٚلہِ کرِ ہن یہِ بار بار یہِ نوجوان کہِ اگر ٹیٚچھر آسہِ، أمِس چھُ پتہٕ لذت محسوٗس گژھان۔ گوٚو، گۄناہس چھُ بُنیٲدی لذت۔ مگر اکھ چیٖز گژھِ یاد تۄہہِ تھاوُن کہِ سکوٗن چھُنہٕ اَتھ کینٛہہ۔ تۄہہِ آیا کَتھ سمجھ؟ لذت چھُ، اگر نہٕ لذت آسہِ، دُبارٕ کرِ ہے نہٕ۔ مگر گۄناہس چھُ مُشکِل، اَتھ چھُنہٕ سکوٗن کینٛہہ۔ مگر یہِ سکوٗنُک قۭمَتھ چھُ اَتھ لذتس اندر غرق گژھان، یہِ چھُنہٕ پتہٕ اَتھِ یِوان۔ ابن القیم رحمۃ اللہ علیہ اَسہِ وَن کہِ ییٚلہِ اِنسان تِتھٮ۪ن گۄناہن اندر ملوث گژھِ، اگر نہٕ یہِ واپس پھیوٗر، أمۍ سُنٛد دُنیا تہِ برباد اور أمۍ سُنٛد ٲخرت تہِ برباد۔ أتھۍ سوال کِس جوابس اندر چھُ ابن القیمن لیٚچھمٕژ اکھ کِتاب مشہوٗر، الداء والدواء، عظیٖم کِتاب، 400-500 صفحہٕ۔ تتھ اندر چھُ اکھ چیپٹر اکھ تٔمۍ لیوٚکھمُت کہِ اِنسان سٕنٛدٮ۪ن گۄناہن ہٕنٛدۍ اثرات کیٛاہ چھِ اِنسان سٕنٛزِ زندگی پٮ۪ٹھ پٮ۪وان۔ تۄہہِ آیا کَتھ سمجھ؟ یہِ چھُ بُنیٲدی سوال ہُہ۔ پتہٕ چھُ اکھ چیپٹر اکھ کہِ ییٚلہِ اِنسان گۄناہن اندر ملوث گژھان چھُ، أمۍ سٕنٛدِ زندگی پٮ۪ٹھ کٕم اثرات چھِ مرتب گژھان گۄناہو سۭتۍ۔ دۄن ترٛٮ۪ن ہُنٛد کرٕ بہٕ تذکرٕ۔ گۄڈٕنیُک چھُ تٔمۍ لیوٚکھمُت حرمان العلم۔ ییٚمِس شخصس اندر گۄناہ غٲلب گوٚو، یہِ گوٚو غرق گۄناہس اندر، اللہ تعالیٰ چھُ أمِس علمہٕ نِش محروٗم ژھٕنان کٔرِتھ۔ یا یِتھ پٲٹھۍ سمجھو کہِ یُس علمُک فٲیدٕ چھُنہ، کیٛازِ سٲنِس دُنیا زندگی منٛز چھِ وٕنکٮ۪ن واریاہ زیادٕ ایجوکیشن۔ یُس یہِ نظامِ تعلیٖم سون چھُ، بچہِ چھِ ژور ژۄنوَے پران، پانٛژھ چھِ پانٛژوَے پران، مول موج چھُ پننہِ زندگی 30 ؤری صرف کران پننٮ۪ن اولادن ہٕنٛز پڑھاے پٮ۪ٹھ۔ تی چھا؟ سانیو آباء اجدادو کوٚر نہٕ تہِ کینٛہہ، یہِ أسۍ کران۔ اَسہِ چھُ بسا اوقات پنٕنۍ اہم مسٲیِل پٮ۪وان ترٛاوٕنۍ، بعض زندگی اندر سفر پٮ۪وان اختیار کرُن، مگر اولادس پٮ۪ٹھ چھِ رۄپے لاگان۔ یہِ نہ گوٚژھ نہٕ ان پڑھ روزُن۔ یہِ چھِ عبادت، یہِ چھِ جدوجہد، یہِ چھےٚ رٕژ کوٗشش۔ مگر یُس یہِ بچہِ وٕنکٮ۪س ساروی کھۄتہٕ ہر لحاظہٕ پوٚرمُت لیوٚکھمُت چھُ، اور یۄس سوسایٹی چھِ ونٲنی یہِ گٔے ایجوکیٹڈ سوسایٹی، سُہ کمہِ لحاظ چھِ أسۍ ونان؟ سٲنۍ آبا و اجداد ٲسۍ ان پڑھ، تِمو اوس نہٕ پوٚرمُت۔ أسۍ چھِ سۄ جنریشن یِم مٲلۍ ماجی پننہِ زندگی 30 ؤری اولادن ہٕنٛز پڑھاے پٮ۪ٹھ چھِ لاگان۔ مگر علم کتہِ چھُ؟ تمیُک نتیجہٕ کتہِ چھِ؟ یُس سانٮ۪ن آبا و اجدادن، تُہۍ چھِو یتھ کرٛنٛگسِس اندر روزان، بہٕ چھُس ییٚمی سوسایٹی ہُنٛد نفر، کٲشرُے۔ یِم 50-60 ؤری برونٛٹھ اَسہِ مکان، تِم پہرِ، ٹیٖن آسہِ ہا ییٚتہِ 60-70 ؤری کُنہِ مکانس۔ مگر یُس لذت تِمن گرن اندر اوس، سُہ چھا سانٮ۪ن بنگلن منٛز روٗدمُت؟ یُس احترام تِمن ان پڑھن پانہٕ ؤنۍ اوس، سُہ چھا اَسہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن روٗدمُت؟ یُس سکوٗن تِمن پہرٮ۪ن اندر اوس، سُہ چھا سانٮ۪ن بنگلن منٛز روٗدمُت؟ ڈگری چھےٚ، 30 ؤری چھِ لاگان پڑھاے پٮ۪ٹھ، پنٕنۍ سٲرٕے زندگی چھِ بچن پٮ۪ٹھ صرف گژھان، مگر ییٚلہِ معاشرس پٮ۪ٹھ نظر کران چھِ، بنیٲدی طور چھُ اللہ تعالیٰ ہن یہِ معاشرٕ گۄنہو سۭتۍ وولمُت۔ اور ابن القیم چھُ صحیح ونان رحمۃ اللہ علیہ، اَمِکۍ گۄڈنِکۍ اثرات آسنو اتھ معاشرس پٮ۪ٹھ، یِمن کریو اللہ تعالیٰ فٲیدٕ مند علمہِ نِش محروم۔ پران آسن واریاہ۔ یُس انفارمیشن سانٮ۪ن بچن چھِ، سۄ ٲسا اَسہِ لۄکچارس؟ یِم وسٲیِل اَسہِ چھِ وٕنکٮ۪ن، تِم ٲسیا سانٮ۪ن بُزرگن؟ مگر بُنیٲدی طور یہِ معاشرٕ چھُ دۄہ کھۄتہٕ دۄہ علمِ نافع نِش محروم گژھان۔ چھُ ابن القیمن اتھ بابس منٛز گۄڈنیُک کتھ لیٖچھمٕژ۔ اوے ٲسۍ دعا منگان محمد رسول اللہ۔ یُس مےٚ حدیث مبارک تھوٚو، حضرت ام سلمہ رضی اللہ تعالیٰ عنہا فرماوان کہ ییٚمہِ ساتہٕ فجر نماز ٲسۍ پران محمد رسول اللہ۔ جوانن اہم درس۔ بعض علماء چھِ اتھ حدیث پٮ۪ٹھ کلام کوٚرمُت، علامہ البانی رحمۃ اللہ فرماوان، یہِ چھُ حدیث صحیح۔ ام سلمہ رضی اللہ تعالیٰ عنہا فرماوان کہ ییٚمہِ ساتہٕ فجر نماز ٲسۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ سلام پھِران۔ کمہِ نمازِ سلام؟ فجر نمازِ۔ امہِ پتہٕ ٲسۍ ترٛےٚ دعا منگان۔ کٔژ دعا؟ ترٛےٚ۔ کر؟ فجر نماز سلام پھِرِتھ۔ یعنی سمجھزیو کہ فجر نماز معنی، فجر نماز معنی گوٚو شخص چھُ راتس شٔنگِتھ۔ یہِ چھُ کالہٕ بسترس منٛز ژامُت۔ یُس یہِ شۄنٛگُن تہٕ بسترس اندر اژُن چھُ، اتھ نندرِ چھُ آمُت وننہٕ، یہِ چھُ موت۔ اگر شۄنٛگ، أمِس چھنہٕ کانٛہہ ضمانت یہِ وۄتھِ پگاہ بستر منٛز تھوٚد۔ کِنہٕ ضمانت چھس؟ اوے ٲسۍ ہیٚچھناوان محمد رسول اللہ۔ گرٕ شُرٮ۪ن ہیٚچھنٲیِو، درسگاہن اندر ترٛٲیِو، بچن اندر یِہوٚے مایِنڈ سیٹ بنٲیِو۔ کہ پیغمبر صلی اللہ علیہ وسلم ٲسۍ ہیٚچھناوان، ییٚمہِ ساتہٕ شۄنٛگان ٲسِو، مشہوٗر دعا کُس؟ اللہم باسمک اموت۔ رب، مےٚ ترٛووُے آرام، ژاسے بسترس اندر، وۄنۍ چھا پَے واپس وۄتھا کِنہٕ نہ؟ وۄنۍ چھُس بہٕ آرام ترٛاوان چونُے ناو ہٮ۪تھ۔ اللہم باسمک اموت و احیا۔ یہِ کُس چھُ دعا منٛگان؟ محمد رسول اللہ۔ پیغمبر ہیٚچھناوان، منٛگان کہ رب، مےٚ ترٛووُے آرام چانہِ ناوٕ، یا وۄتھٕ زِندٕ، نتہٕ آسہِ موت۔ مرُن تہِ چانی ناو اور واپس وۄتھُن تہِ چانی ناو۔ ترٛوو نا آرام؟ امہِ پتہٕ چھُ صُبحس وۄتھان۔ پتہٕ کُس دعا ہیٚچھنٲوِکھ؟ الحمدللہ۔ صُبحس کالہٕ ما چھُ الحمدللہ؟ یہِ چھُ اہم مقام۔ الحمدللہ کُس پرِ؟ یُس اللہ تعالیٰ زِندٕ تُل۔ یُس اللہ تعالیٰ بُنیٲدی زِندٕ تُل۔ امہِ سۭتۍ پھورِ زبان اور امہِ پتہٕ بنہِ شروع کِتھ پٲٹھۍ کرِ؟ یا چشمہٕ کھوجن، أمِس کِتھ پٲٹھۍ شروع کرُن؟ الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور۔ الحمدللہ۔ کتھ پٮ۪ٹھ؟ رب، یہِ نِندٕر ٲس بُنیٲدی موت، مگر بہٕ تُلتھس زِندٕ۔ الحمد للہ الذی احیانا۔ تمام حمد، پرٛٮ۪تھ حالس اندر حمد سزاوار کٔمِس؟ ذاتِ پاکہِ حضرتِ کٔمِس؟ الذی احیانا بعد ما اماتنا۔ أسۍ ٲسۍ بسترن اندر بالکل مٔمٕتۍ، مگر ژےٚ تُلِتھ زِندٕ کھڑا، اے ذاتِ ذوالجلال، حمد بنی۔ مگر سۭتۍ کیٛاہ چھُ؟ و الیہ النشور۔ اگر 100 ؤری تہِ کڑِ، مگر بہرحال ٲخر چھُ نیرُن۔ امہِ ساتہٕ چھُ ضروٗری۔ یہِ گوٚو اَنو أسۍ زِندٕ۔ یعنی رب، اگر وۄنۍ 100، 200 ؤری تہِ گُزارٕ، مگر و الیہ، واپس چھُ نیرُن۔ گوٚو یہِ صُبحس وۄتھُن، پتہٕ پنٕنۍ دۄہ کرُن شروع، رب، ژےٚ کوٚرُتھ مےٚ زندگی منٛز بظٲہِر بیٛاکھ دۄہ نصیٖب۔ وۄنۍ تُلتھس بستر منٛز تھوٚد۔ و الا بہٕ شۄنٛگُس، مےٚ ٲس نہٕ ضمانت واپس وۄتھنٕچ۔ یہِ چھُ واپس وۄتھُن چھُنہ، یہِ چھُنہ أسۍ پتہٕ یتھ دۄہس کوتاہ گُزار۔ مگر علامت چھےٚ کہِ اللہ تعالیٰ ہن کوٚر مےٚ بظٲہر اکھ زندگی ہُنٛد بیٛاکھ صبح نصیب۔ ییٚلہِ یہِ بیٛاکھ صبح نصیب گژھان چھُ، امہِ پتہٕ ٲسۍ دعا منٛگان محمد رسول اللہ۔ نماز پرِکھ نا وۄنۍ فجر؟ دعا پٔرِتھ کٔژ دعا ٲسۍ، یہِ سلام پھِرِتھ کٔژ دعا ٲسۍ منٛگان؟ تہٕ ترٛےٚ دعا۔ اللهم إني أسألك علما۔ رۄبہٕ، یُس یہِ وۄنۍ بیٛاکھ صبح مےٚ نصیب کوٚرُتھ، یہِ چھُ سانہِ خٲطرٕ بڑٕ اہم چیٖز وٕنکیٚن۔ کیٛازِ؟ ساروی کھۄتہٕ انفارمیشن چھِ وٕنکیٚن دُنیاہَس منٛز۔ موبایل کھول، سکوٗل گژھِ بچہِ، نٮ۪بر نیرِ، ریڈیو سُنہِ، کانٛہہ تہِ چیٖز۔ حتیٰ کہِ کتھ کران کران چھُ علم حٲصِل ییٚتہِ گژھان۔ اللهم إني أسألك علما نافعا۔ رۄبہٕ، علم کرکھ نا وۄنۍ، یہِ کُس دعا منٛگان؟ محمد رسول اللہ۔ ییٚمِس اللہ تعالیٰ ییٚمِس پٮ۪ٹھ قرآنِ مجیٖد نٲزِل اوس کران۔ اقرأ باسم ربك الذي خلق، خلق الإنسان۔ سُہ دعا، سُہ محمد رسول اللہ۔ یہِ کر ٲسۍ منٛگان؟ فجر نماز سلام پھِرِتھ۔ شروع کِتھ پٲٹھۍ ٲسۍ کران؟ اللهم إني أسألك علما۔ رۄبہٕ، دعا چھُ منٛگان محمد رسول اللہ۔ کمیُک؟ علما نافعا۔ علمٕے یوت نہٕ کینٛہہ، تۄہہِ چھا سمجھ یِوان؟ علمٕے یوت نہٕ، مگر یہِ کیٛاہ گژھِ آسُن؟ علما نافعا۔ سُہ علم کٔرۍزٮ۪م عطا یُس نفع بخش آسہِ۔ گۄناہ چھُ بُنیٲدی، ابن القیم کیٛاہ ونان؟ یہِ چھُ فٲیدٕ مند علمہٕ نِش انسانس محروم کران۔ انفارمیشن بڑِ أمِس دُنیہٕچ۔ سانٮ۪ن اولادن کۭژاہ انفارمیشن چھِ، کوتاہ بوزان چھِ تِم، کوتاہ پران چھِ۔ مگر یۄس معاشرٕچ حالت چھےٚ نا، سۄ چھَنہٕ ونان کہِ أسۍ چھِ پٔرمٕتۍ لیکھمٕتۍ معاشرس منٛز۔ تِکیٛازِ علم چھُ، مگر علمِ نافع چھُنہٕ۔ اوے ٲسۍ فجر نماز سلام پھِرِتھ کٔژ دعا ٲسۍ منٛگان؟ ترٛےٚ دعا۔ فرمان ٲسۍ گۄڈٕنیُک دعا، اللهم إني أسألك علما نافعا۔ علمِ نافع کیٛاہ گوٚو؟ علمِ نافع گوٚو سُہ علم یُس انسان سٕنٛدِس ذاتس گۄڈٕ پانس فٲیدٕ واتنایہِ۔ کتھ واتنایہِ فٲیدٕ؟ گۄڈٕ گژھِ انسان، علم کیٛاہ گوٚو تیٚلہِ؟ علم گوٚو سُے پوٚرمُت لیوٚکھمُت، ڈگری یافتہٕ بچہِ، سکوٗل گوٚمُت، کالج گوٚمُت، یونیورسٹی ووتمُت۔ علمِ نافع گوٚو سُہ علم یُس گۄڈٕ فٲیدٕ واتنایہِ أمِس پانس۔ اگر نہٕ پانس فٲیدٕ ووت، امیُک معنی گوٚو چون علم چھُنہٕ علم۔ یہِ چھِ انفارمیشن یۄس دُنیاہس منٛز وٕنکیٚن ساروی کھۄتہٕ زیادٕ گردش کران۔ علم گوٚو سُہ یُس انسان سٕنٛدِس ذاتس گۄڈٕ پانہٕ فٲیدٕ واتنایہِ۔ امہِ پتہٕ گوٚو علمِ نافع، یُس پتہٕ بیٚیِس فٲیدٕ واتنایہِ۔ نتہٕ چھُنہٕ علم۔ نتہٕ چھِ اتھ ونان مادیت، مٹیریلزم یتھ ونان چھِ۔ یہِ چھِ مادیت۔ علمُک تصور چھُ سانہِ سوسایٹی اندر، أسۍ چھِ بچہِ سٕنٛدِس ذہنس منٛز تراوان، گوٚبریا، محنت کر، زندگی چھے سنبھالٕنۍ۔ سنبھالُن معنی گوٚو رۄپے چھے جمع کرٕنۍ، پگاہ چھِ معاملات حل کرٕنۍ۔ یہِ چھُنہٕ أمِس ونان کہِ یُس یہِ علم چھُے، ژٕ گژھ امہِ سۭتۍ روزکھ انسٲنی دٲیرس منٛز، امہِ منٛز نیرکھ نٮ۪بر۔ علم چھُنہٕ اصلی بُنیٲدی یِہوٚے۔ مگر أسۍ چھِنہٕ یہِ مادیت گۄڈٕ پٮ۪ٹھے ہیٚچھناوان۔ علم معنی گوٚو مادٕ جمع کرُن اور مادٕ جمع کرنٕچ صلٲحیت پٲدٕ کرٕنۍ۔ اوے وٕچھِو، ساروی کھۄتہٕ بٔڑۍ بٔڑۍ ڈگری یافتہٕ سٲنِس معاشرس اندر، اللہ تعالیٰ تھٲیِن محفوٗظ اَسہِ، یِمن رۄپے تہِ چھےٚ یا بزنس چھُکھ یا مُلازمت بجہِ چھکھ اور امہِ پتہٕ تہِ چھِ حرام کھٮ۪وان۔ تہِ چھا سٲنِس معاشرس منٛز؟ یعنی ڈگری تہِ، بہتر پٔرمٕتۍ لیکھمٕتۍ اور ذٔریعہ معاش تہِ اللہ تعالیٰ رُت عطا کوٚرمُت، مگر امہِ باوجوٗد چھُ سُہ حرام کھٮ۪وان۔ کھٮ۪وان چھَس؟ وۄنۍ کیٛاہ واتنٲو أمِس ڈگری فٲیدٕ؟ امہِ کھۄتہٕ چھُ سُہ جٲہِل بہتر۔ امہِ کھۄتہٕ ییٚمِس اللہ تعالیٰ ہن یہِ عقلِ سلیٖم عطا کوٚرمُت چھُ، بہٕ کھٮ۪مہٕ رزقِ حلال۔ بہٕ چھُس انسان۔ مگر بُنیٲدی طور یُس علم چھُنہ اَسہِ، یہِ چھُنہٕ علمِ نافع روٗدمُت، یہِ چھُ خٲلی انفارمیشن روٗزمٕژ، یۄس ٹرانسفر گژھان چھِ ہوہٕکۍ پٲٹھۍ، بلکہِ تَمہِ کھۄتہٕ تہِ تیز۔ اوے ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھِ فرماوان؟ اللهم إني أسألك علما۔ پیغمبر اوس دعا منٛگان، سٲنۍ چھَنہٕ کَتھٕے، صلی اللہ علیہ وسلم۔ ربو صبح کوٚر، وۄنۍ کوٚرُتھ ژےٚ نوٚو دۄہ مےٚ عطا۔ یِنہٕ وٲلِس دۄہس منٛز مےٚ یہِ علم عطا کرکھ، سُہ کیٛاہ گژھِ آسُن؟ علما نافعا۔ اوے چھُ بعض احادیثن اندر آمُت کہِ دعا ٲسۍ منٛگان محمد رسول اللہ، اللهم إني أعوذ بك من علم لا ينفع۔ پناہ چھُ منٛگان محمد رسول اللہ، ربہٕ، تمہِ علمہٕ نِشن یُس نہٕ مےٚ فٲیدٕ واتنایہِ۔ اوے چھُ قرآن مجیدن چھُنہ سُہ اکھ نقطہٕ بار بار ذکر، ومما رزقناهم، ومما رزقناهم ينفقون۔ اہلِ ایمانن ہٕنٛز علامت چھِ یہِ کینٛژھا تٔمۍ عطا کوٚرمُت۔ کٔمۍ؟ رزقنا۔ اللہ ونان، یہِ اسہِ عطا چھُ کوٚرمُت، یہِ چھُے نہٕ ژےٚ پنُن کینٛہہ، کِنہٕ پنُن چھُ؟ اللہ تعالیٰ کرِ عطا، خاص کر تُہۍ لۄکٕٹۍ چھِو، تُہۍ سوٗنٛچزیو اَتھ نۄقطس پٮ۪ٹھ۔ یہِ نہٕ زانٛہہ وَنکھ کہِ مےٚ کٔر محنت، بہٕ گوس کامیاب۔ مےٚ اوس سرمایہِ تہٕ مےٚ کوٚر بوٚڑ بار بزنس۔ بہٕ اوسُس چالاک، ہاں؟ بہٕ گوس پننِس سونٛچس منٛز کامیاب۔ ییٚتہِ چھِ چانہِ کھۄتہٕ چالاک ٲسۍ۔ ییٚتہِ چھِ واریاہ یِمن پراپرٹی دُنیہٕچ ٲس، تِمو ژھٕنۍ اصل وراثت تہِ برباد کٔرِتھ۔ چالاکی چلے نہٕ۔ ییٚتہِ چھِ واریاہ لُکھ سانہِ کھۄتہٕ ڈگری یافتہٕ، مگر دُنیاہس اندر گٔے نہٕ کامیاب۔ اس لیے ییٚلہِ تہِ کُنہِ جایہِ کامیٲبی ٲسۍ عطا کران ذاتِ پاکہِ حضرتِ اللہ، شُکر کٔمۍ سُنٛد آسان کران؟ یہِ نہٕ آسان ونان مےٚ توٚگ، نہ۔ فرماوان اسہِ، اللهم إني أعوذ بك من علم لا ينفع۔ اگر کانٛہہ تہِ علم عطا آسہِ نا اللہ تعالیٰ کوٚرمُت، سُہ ٲسۍ خرٕچ کران۔ اگر کانٛہہ، یِتھ پٲٹھۍ سمجھاو بہٕ، چھان دٔسِل چھُنہ آسان اَسہِ، اَمہِ پتہٕ چھِ أمِس مٔزوٗر 10 آسان پتہٕ کَنۍ۔ اگر أمۍ یہِ نیت تھٲو کہِ ہے، یہِ مٔزوٗر نا گوٚژھ نہٕ دۄہے مٔزوٗر روزُن، کہِ یِتھ پٲٹھۍ بہٕ چھُس نا، یِتھے پٲٹھۍ گٔژھۍ یِم تہِ وۄستہٕ پگاہ بنٕنۍ، یِم تہِ ہا کماوان اصل پٲٹھۍ، یِم تہِ ہٮ۪کان زندگی بسر کٔرِتھ، یِم تہِ ہا پکناوان بچن برونٛہہ کُن۔ کیٛازِ چھِنہ مسٲیِل؟ یہِ چھُ دپان، بہٕ چھُس چھان، بہٕ چھُس دٔسِل، بہٕ چھُس مٔزوٗر، یا مےٚ چھِ گٲڑۍ تگان شیرٕنۍ، مِستٔرۍ چھُس۔ اور امہِ پتہٕ چھُ ییٚمہِ نیت دپان، یُس یہِ مٔزوٗر چھُ، یہِ تہِ گوٚژھ برابر میٲنی پٲٹھۍ گژھُن۔ ومما رزقناهم، ژےٚ اوسُے اللہ تعالیٰ ہن یی عطا کوٚرمُت، ژےٚ کوٚرُتھ خرٕچ۔ ژٕ چھُکھ برابر اہلِ ایمان۔ وۄنۍ ییٚمِس اللہ تعالیٰ واقعتاً علم آسہِ عطا کوٚرمُت، تَتھ چھِ فضیلت۔ مگر سُہ علم کیٛاہ گژھِ آسُن؟ علما نافعا۔ بیان کران حضرت ام سلمہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ فجر نماز ٲسۍ پران پیغمبر آخر الزمان صلی اللہ، سلام پتہٕ کٔژ دعا ٲسۍ منٛگان؟ ترٛےٚ دعا۔ گۄڈٕنیُک، اللهم إني أسألك علما نافعا۔ دوٚیِم، ورزقا طيبا، ورزقا طيبا۔ کیٛازِ اللہ تعالیٰ ہن کوٚر نا وۄنۍ بیٛاکھ صبح عطا۔ یُس یہِ بیٛاکھ صبح عطا کوٚر نا، کرُن کیٛاہ چھُ اَسہِ؟ ییٚتہِ آسان اکثر، چاہے وۄنۍ برونٛٹھ ٲسۍ نہٕ یہِ معاملات، آز چھُ 15 وُہُر تہِ سونٛچان آسان گرِ، وۄنۍ کیٛاہ کرٕ بہٕ؟ سٲنِس ماضیَس منٛز اوس نہٕ یہِ۔ تَتہِ اوس بسا اوقات بُزرگ، تٔمِس ٲسۍ شُرۍ، شُرٮ۪ن ہِنٛدۍ شُرۍ تہِ ٲسۍ آرام کٔرِتھ، شُرۍ تہِ آرام کٔرِتھ، ہے بُڈِ بب چھُ وُنہِ زِندَے۔ مگر آز چھِ یہِ گرٕ گرٕ پریشٲنی۔ وۄنۍ اِنسان یُس یہِ، أمِس چھُنہ کماونہِ وۄنۍ نیرُن، زینُن چھُس نا، مٔزوٗرۍ چھَس کَرٕنۍ، کُرسی پٮ۪ٹھ تہِ بِہِتھ۔ بزنس مین ٲسۍتن، مُلٲزِم ٲسۍتن، مٔزوٗر ٲسۍتن، صُبحس چھُس گرِ نیرُن، شامس چھُس واپس اژُن۔ یی چھا أسۍ کران؟ بلکہِ یہِ ونہٕ بہٕ بدل الفاظن اندر، پننٮ۪ن 30، 40 ؤرین چھُنہٕ امہِ ورٲے أسۍ کار۔ صُبحس چھِ نیران اور شامس چھِ۔ اور یہِ چھُ صحیح، اتھ منٛز چھُنہٕ کانٛہہ مسلہٕ۔ اللہ تعالیٰ کیٛاہ چھُ ونان؟ وجعلنا نومکم سباتا وجعلنا اللیل لباسا وجعلنا النہار۔ ہے، راتھ ہسا آسا واپس۔ عربی پٲٹھۍ چھِ ونان گرس بیتُن۔ کیٛاہ چھِ ونان؟ بیتُن۔ بیتُن معنی گوٚو، یُس یہِ ورب چھُ، یہِ چھُ اصل بات یبیتُ، یہِ ورب یُس اتھ روٗٹ وٲرڈ چھُ نا، تمیُک معنی چھُ اصل راتھ گُزارُن۔ کیٛاہ چھُ؟ یُس یہِ ورب چھُ نا راتھ گُزارُن، امی منٛز چھُ درٛامُت بیتُن۔ یعنی عربیس اندر چھُ امہِ لفظُک تصورٕے، یُس یہِ 30 ؤرین مکان ژٕ بناوان چھُکھ، لچھِ بوٚد تہٕ کرور بوٚد چھُ لاگان، یہِ نہ چھُنہٕ چانہِ خٲطرٕ اَسہِ تھوٚومُت۔ یہِ چھُ خٲلی صُبحس چھُکھ نا نیران، شامس چھُکھ واپس اژان، مزوٗرۍ مشقت کٔرِتھ، شامس چھےٚ یہِ پیٚنٛڈ آرام خٲطرٕ، صُبحس چھُے بیٚیہِ نیرُن۔ 30-40 ؤری چھِ یہِ کران أسۍ۔ یہِ گرٕ کمہِ خٲطرٕ چھُ؟ یہِ چھِ راتھ گُزارنہٕ خٲطرٕ۔ کمہِ موٗجوٗبن؟ تاکہِ صُبحس گژھِ بیٚیہِ فرٛیش، بیٚیہِ نیرِ۔ یِہوٚے مٔزوٗرۍ۔ وۄنۍ یِمن گرن یہِ راتُک لذت آسہِ ختم گوٚمُت، سُہ چھُنا خطرناک مسلہٕ۔ یعنی زینان تمام فیسلٹیز گرن، گرن اندر تِتھۍ ماحول، دپان وۄنۍ اژان شامس گرٕ۔ اَسہِ چھُ، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ محفوٗظ، ییٚتہِ چھُ گرن ہُنٛد آرام ختم گوٚمُت۔ گرن ہُنٛد راحت ختم گوٚمُت۔ نتہٕ چھُ اصل یی کہِ وجعلنا اللیل لباسا وجعلنا النہار معاشا۔ ہے، راتھ ہسا چھُ آرام خٲطرٕ، مگر یہِ آرام تہِ گوٚژھ وۄنۍ میلُن۔ أمِس چھِ گھریلو معاملات، صحتٕکۍ معاملات، اولاد ہٕنٛدۍ معاملات، کاربارٕکۍ معاملات، کسبِ معاشٕکۍ معاملات۔ وۄنۍ چھُنہٕ یتھ گرس اندر تھٔکِتھ آرام تہِ ہٮ۪کان وۄنۍ کٔرِتھ یتھ سٲنِس دورس منٛز۔ اللهم إني أسألك علما نافعا ورزقا طيبا۔ رب، یُس وۄنۍ بیٛاکھ یہِ صبح ژےٚ مےٚ زندگی منٛز عطا کوٚرُتھ، کر أسۍ پران یہِ دعا؟ فجر پتہٕ۔ تمیُک معنی کیٛاہ گوٚو؟ یہِ چھُ بیٛاکھ صبح وۄنۍ زندگی ہُنٛد۔ رب، دوٚیِم دعا چھُے منٛگان محمد رسول اللہ۔ دۄہ کمہِ خٲطرٕ چھُ؟ رزق کماونہٕ خٲطرٕ۔ رب، مےٚ کٔرۍزِ پاک رزق عطا۔ کیٛاہ کٔرۍزِ؟ پاک۔ حلال گوٚو اکھ، تۄہہِ آو سمجھ؟ بیٛاکھ کیٛاہ گوٚو؟ پاک۔ یہِ چھُ شامل لفظ۔ حلال معنی گوٚو کہِ انسان چھُ صحیح پٲٹھۍ، صحیح سورس اختیار کٔرِتھ رۄپے انان، محنت کٔرِتھ۔ اس لیے انسانس یُس وجوٗد چھُ نا، یہِ چھُ بُنیٲدی دۄن چیٖزن پٮ۪ٹھ۔ اکھ چھُ أمِس جسم، بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُ روح۔ اوے فرمو محمد رسول اللہ، اللهم إني أسألك علما نافعا ورزقا طيبا۔ بیٚیہِ کٔرۍزِ مےٚ پاک رزق عطا۔ پاک رزق چھُ دۄیو طریٖقو بنان۔ اکھ گوٚو کہِ پاک گژھِ چیٖز آسُن، یُس أسۍ کھٮ۪وان چھِ، سُہ پاک آسُن۔ یہِ دعا یِیو تۄہہِ وٕنکٮ۪ن زیادٕ اَصٕل پٲٹھۍ سَمٕجھ، چھُنہ؟ وٕنکٮ۪ن کانٛہہ حالاتن منٛز۔ رۄبہٕ، بہٕ چھُس نیران صُبحس شامَس، 20 ؤری وٲتۍ مےٚ کماوان، وۄنۍ چھُس بہٕ یہِ میٚٹھ حٲصِل کران، یہِ گٔژھم پاک آسٕنۍ کَتھ منٛز؟ رزقا طیبا۔ یعنی یُس چیٖز بہٕ کھٮ۪وان چھُس، یہِ گژھِ آسُن، یہِ گژھِ پاک۔ گوٚو، یُس بہٕ استعمال چیٖز چھُس نا کران، سُہ گوٚژھ پاک آسُن۔ اگر نہٕ یہِ پاک اوس، یہِ کرِ مےٚ ڈیمیج کتھ؟ صحتس، جسمس۔ انسان کٔژن چیٖزن ہُنٛد چھُ؟ اکھ چھُ جسم، بیٚیہِ کیٛاہ چھُ؟ تی چھا وٕنکٮ۪ن گژھان؟ یہِ چھُ خطرناک حالات۔ اوترٕ وٕچھِو کِتھ پٲٹھۍ ٲسۍ أسۍ حرام کھیٛاوناوان۔ ٲسیا کھیٛاوناوان؟ تتھ اوسا پونٛسہٕ حلال؟ سُہ اوس حلال، ٲسۍ أسۍ ہٮ۪وان، مگر طیب اوس نہٕ کینٛہہ۔ یہِ ووٚنُکھ نہٕ حلالن، اللهم إني أسألك علما نافعا ورزقا طيبا۔ یہِ اوس نہٕ اَسہِ سمجھ یِوان کہِ أسۍ ٲسۍ کمٲے حلال، ییٚمِس نہٕ آسہِ ہے تہِ، مگر کھیٛاوان ٲسۍ نہٕ طیب کینٛہہ۔ تی چھِ حض گژھان؟ یہِ کوٗتاہ خطرناک معاملہٕ چھُ۔ اَسہِ آو ونہٕ شراب مہٕ چیٚیِو، کیٛازِ؟ یہِ چھُنہٕ طیب کینٛہہ۔ مگر یہِ شراب ترٛایو اہلِ ایمان نٔمِس اوس، مگر یہِ کھیٛاونووُکھ حلال کمایہِ تیُتھ چیٖز یُس أمۍ سٕنٛدِس صحتس برباد چھُ کران۔ یہِ گوٚو پنٕنۍ حلال کمٲے۔ یہِ رزقا طیبا۔ اگر نہٕ یہِ پاک میلیو، گوٚو أسۍ ٲسۍ یہِ حلال کمٲے، یہِ چھُنہٕ حلالٕے یوت کینٛہہ وۄنۍ۔ پیغمبرن کیٛاہ ووٚن؟ رزقا، ہاں، حلال چھُ لۄکُٹ مسلہٕ۔ یہِ ٲسۍ حلالٕے ٲسۍ کھٮ۪وان، مگر کھٮ۪وان ٲسۍ حرام۔ پروردگار، مےٚ کٔرۍ زِ وۄنۍ سۄ رزق عطا۔ صُبحس نیرٕ، وۄنۍ چھُم شامس اژُن۔ 30، 40 ؤرۍ چھُس بہٕ یی کران۔ صُبحس نیران، شامس اژان۔ وۄنۍ یہِ کماونہِ چھُس نیران، جدوجہد چھُس کران، محنت چھُس کران۔ مگر یُس یہِ میٚٹ مےٚ وۄنۍ کوسہِ، کتھ منٛز وسہِ یا؟ جسمس اندر، میادس اندر، یہِ گوٚژھ پاک مےٚ میلُن۔ حالات بنے وٕنکٮ۪ن تِم۔ تُہۍ چھِو یورٕ مٮ۪وٕ علاقہٕ تہِ چھِنہ، اللہ تعالیٰ کٔرِنو برکت۔ تُہۍ وٕچھِو دوا کوتاہ پٮ۪وان تۄہہِ لاگُن۔ چھا صحیح؟ اہن، تۄہہِ چھُ یہِ رۄپَے چھےٚ، زٔمیٖن تہِ چھُ پَنُن، کمٲے تہِ چھےٚ تُہٕنٛز، حلال چھِ، مگر اَتھ اندر چھُ تیوٗت دوا وۄنۍ گژھان، یہِ چھُنہٕ کھیوٚن لایق روٗدمُت۔ اگر صحیح سَنو أسۍ، وٕچھو گۄناہن ہٕنٛدۍ اثرات کَپٲرۍ چھِ۔ ابن القیمن کیٛاہ ووٚن؟ گۄڈٕنیُک ووٚنُن، ییٚلہِ گۄناہن منٛز بڑان چھُ انسان، أمِس چھُ اللہ تعالیٰ فٲیدٕ مند علمہٕ نِش۔ دوٚیِم چھُ تٔمۍ لیوٚکھمُت، أمِس چھُ رزقہٕ کہِ لذت نِش محروم کران۔ خطرناک۔ ابن القیم سٕنٛز کِتاب، اَتھ چھُ انگریزی ترجمہٕ تہِ گوٚمُت، الداء والدواء۔ تَتھ منٛز چھُ اکھ چیپٹر، یِم ژیٖرۍ آیہِ تِمن وَنہٕ بہٕ، کہِ ییٚلہِ اِنسان گۄناہن اندر غرق گژھان چھُ، أمۍ سٕنٛزِ زندگی پٮ۪ٹھ کیٛاہ چھِ اثرات پٮ۪وان۔ گۄڈٕنیُک کیٛاہ ووٚن اَسہِ؟ اللہ تعالیٰ چھُ، ابن القیم لیکھان، اللہ تعالیٰ چھُ أمِس علمِ نافع نِش محروم کران۔ دوٚیِم چھُ لیکھان، أمِس ہسا چھُ رزقہٕ کہِ لذت نِش محروم کران اللہ تعالیٰ۔ اوے فرمو محمد رسول اللہ، اللهم إني أسألك علما نافعا ورزقا۔ رزقِ طیب کیٛاہ چھُ؟ اکھ یُس چیٖز پاک مےٚ میادس منٛز آسہِ۔ اگر نہٕ سُہ پاک اوس، سُہ کتھ کرِ برباد؟ سُہ کرِ صحتس۔ بیٛاکھ طیب گوٚو کہِ یتھ کمٲے آسہِ حلالٕچ، یتھ کمٲے آسہِ حلالٕچ۔ اگر نہٕ حلالٕچ کمٲے ٲس، حرامس پٮ۪ٹھ یہِ حرامٕچ یہِ رزق واتان چھےٚ، یہِ چھُ انسان سٕنٛدِس روحس ژھٕنان برباد کٔرِتھ۔ یہِ کرِ نہٕ جسمس کینٛہہ۔ کیٛاہ چیٖز کھیوٚو نا ژےٚ صاف شفاف، اگر کھیوٚو، مگر یُس یہِ حرام کمٲے، یہِ کتھ چھِ اٹیک کران؟ یہِ چھےٚ روحس کران۔ أسۍ ما چھِ بُنیٲدی، بہٕ چھُس پننِس ذاتس گۄڈٕ پران، پتہٕ چھُس پننٮ۪ن یِمن جوانن ونان کہِ تۄہہِ چھو زندگی بسر کرٕنۍ، کیٛاہ سمجھان؟ یِمن چیٖزن پٮ۪ٹھ کٔرۍزیو غور۔ ابن القیمن چھِ ہتہٕ بوٚد ؤری برونٛٹھ یہِ کِتاب لیٚچھمٕژ۔ زِندٕ جاوید اگر سۄ کِتاب پٔرِو نا، زن چھُ أزۍ ابن قیم اوسمُت لیکھان، واللہ۔ زن چھُ أزۍ اوسمُت لیکھان۔ علمٕچ محرومی چھےٚ نا، یہِ ٲس تَمہِ ساتہٕ سمجھِنۍ مُشکِل، مگر آز چھِ أسۍ آسٲنی سمجھان، تِکیٛازِ أسۍ چھِ پننٮ۪ن بچن پٮ۪ٹھ پنٕنۍ 30 ؤری علمسٕے پٮ۪ٹھ صرف کران، واپس چھُنہٕ کِہیٖنۍ یِوان۔ آز چھِ أسۍ صُبحس نیران، شامس اژان، یُس یہِ رزقُک لذت چھُ سانٮ۪ن گرن منٛز ختم گوٚمُت۔ اللهم إني أسألك علما نافعا ورزقا طيبا۔ رزق طیب آو اَسہِ۔ اکھ گوٚو، یُس أسۍ کھٮ۪وان چیٖز چھُ، سُہ گژھِ پاک آسُن۔ شرعاً، صحت لحاظ، میڈیکل لحاظ۔ بیٚیہِ گژھِ آسُن کتھ پٮ۪ٹھ؟ حلالس پٮ۪ٹھ۔ تیٚلہِ چھُ طیب۔ نتہٕ اگر حلال اوس پونٛسہٕ، مےٚ ہیوٚت نہٕ غلطس کینٛہہ، مگر مٹیٖریل اوس نہٕ خراب۔ یُس یہِ خراب مٹیٖریل، یہِ کتھ کرِ برباد؟ یہِ چھُ کران صحتس۔ لیکن اگر بدل اوس، برعکس، تیٚلہِ کتھ کرِ؟ تیٚلہِ گژھِ بس۔ یِمے زٕ چیٖز۔ روح مۄکلیو، تیٚلہِ مۄکلیو سورُے۔ جسمٕکۍ معاملات چھِ بسا اوقات ٹھیٖک گژھان، بٮ۪مار چھُ گژھان، ڈاکٹرس گژھان علاج، اللہ تعالیٰ آسہِ شفا تھوٚومُت لیکھِتھ۔ مگر یُس روحس اٹیک چھُ، یہِ چھُ وٕنکیٚن ساروی کھۄتہٕ مسلہٕ اَسہِ بچن منٛز۔ وٕنکیٚن چھُ وۄتھُن بِہُن، أسۍ یہِ بچن پٮ۪ٹھ لاگان پونٛسہٕ، پلو، باقٕے چیٖز، کھٮ۪ن چٮ۪ن، سُہ چھُ واریاہ، سانیو اسلافو چھُنہٕ یہِ وٕچھمُت کینٛہہ، مگر روح چھُ دۄہ کھۄتہٕ دۄہ برباد اَسہِ گژھان۔ ییٚمۍ احترام مۄکلو، عزت مۄکلو، وقار مۄکلو، گرن ہُنٛد راحت چھُ ختم گوٚمُت۔ آز چھِ أسۍ بچہِ، أمۍ سٕے پٮ۪ٹھ چھِ أسۍ پونٛسہٕ لاگان، ساسہٕ بوٚد رۄپیہِ چھُ خرٕچ گژھان رٮ۪تس، اور امہِ پتہٕ چھِ أسۍ فخر کران کہِ بچہِ چھُ کالج ووت، یونیورسٹی ووت، مگر واپس چھنہٕ پَے یہِ کِتھ پٲٹھۍ۔ گامس اندر اوس بچہِ آسان محفوٗظ، بچی آسان محفوٗظ۔ یُس زن بہٕ سکوٗل تُلان صُبحس، مےٚ چھنہٕ پَے یہِ کِتھ پٲٹھۍ یی واپس۔ تی چھا سارنٕے مسٲیِل؟ یہِ بچی ترٲوِس یہِ کالجہِ، اللہ تعالیٰ تھٲیِن تُہنٛزن بچن تہٕ بچین محفوٗظ۔ رۄب تھٲیِن سون عزت محفوٗظ، گرن ہُنٛد وقار تھٲیِن محفوٗظ، مگر حالات چھِ بُنیٲدی یِمے۔ یہِ بچی درٛاے، یہِ چھِ گامس منٛز محفوٗظ، گرس اندر محفوٗظ، یونیورسٹی تہٕ کالجس اندر گوٚژھ أمۍ سُنٛد عزت محفوٗظ روزُن، مگر تٔتھی چھُ داوس لوٚگمُت۔ مگر بہٕ چھُس مجبوٗر، مےٚ چھِ رۄپے خرچاوٕنۍ۔ مےٚ چھَنہٕ باقٕے بیٚیہِ کانٛہہ چویِس، اَن پَڑھ تھاونہٕ۔ سُہ چھُ معاشرے مانان۔ یپٲرۍ چھُم نہٕ دپان معاشرٕ مانا ان پڑھ تھاوُن، مگر یپٲرۍ چھِ معاملات، اتہِ چھُم نہٕ ایٖمانس ضمانت واپس یِیا کِنہٕ کِہیٖنۍ۔ یہِ چھےٚ سٲنۍ سٹرگل 30-40 ؤرین۔ بہٕ چھُس پونٛسہٕ زینان اور بچن پٮ۪ٹھ چھُس صرف کران، مگر واپس کیٛاہ یی تہِ چھُنہٕ پَے۔ یُس یہِ روحن ہٕنٛز بربٲدی اَسہِ گژھان چھِ، دۄہ کھۄتہٕ چھُ خطرناک مسلہٕ۔ مسجد کٔرِو اَمی خٲطرٕ استعمال۔ الحمدللہ، ییٚتہِ چھُ اکھ علمی ماحول تہِ، ییٖژاہ مےٚ علمیت چھِ ییٚتہِ متعلق۔ مسجد کٔرِو زبردست استعمال پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ تٔمِس گژھِ نا سمجھ یُن یہِ، ییٚلہِ بہٕ یہِ دُعا چھُس منٛگان شامس شۄنٛگن وِزِ، "اللہم باسمک اموت"، کیٛاہ چھُس بہٕ پران؟ ییٚلہِ صُبحس لیفہِ منٛز چھُس وسان، أمِس گژھِ نا تربیت تہِ آسٕنۍ۔ درسگاہ گژھِ نا آسُن، مضبوٗط درسگاہ گژھِ آسُن۔ اگر نمازو خٲطرٕ، سجدو خٲطرٕ اَسہِ مسجد تھٲو نا خٲلی، یہِ چھُ خسارُک سودا وٕنکٮ۪ن۔ یہِ چھُ خسارُک سودا۔ یۄس آرٲیِش مسجدن چھِنہ گژھان، یِم فیسلٹیز مسجدن چھِنہ وٕنکٮ۪ن، یُس رۄپے مسجدن چھِنہ لاگان، بعض چیٖز چھِ کم سے کم مکروہ، تِم چھِنہٕ جٲیز تہِ مسجدن لاگان، ڈیکوریشن یِتھ پٲٹھۍ گژھان۔ شریعت چھُنہٕ تَمیُک اجازت دِوان۔ آرام دہ راحت مسجد، صفٲیی چھُ ٹھیٖک چیٖز، مگر اگر نہٕ میٲنِس نسلس اتہِ تربیت گٔیہِ، میٲنۍ سجدٕ کتھ لٔگۍ پگاہ؟ ییٚلہِ بہٕ نٮ۪ماز پران، میون بچہٕ چھُیی نہٕ، مےٚ کتھ لوٚگ سُہ؟ مےٚ کیٛاہ دیُت مسجد؟ یہِ چھُنہٕ خٲلی انتظامیہس آسان کہِ مسجد ہٕنٛدِس أکِس أکِس فردس سونٛچُن۔ یہِ حظ چھےٚ بُنیٲدی مسجد، یہِ حظ چھےٚ نسلن ہٕنٛز حفاظت، یہِ حظ چھُ سون فیوچر، یہِ حظ چھُ سون مستقبل۔ اللهم إني أسألك علما نافعا ورزقا طيبا۔ رۄبہٕ، بیٚیہِ کیٛاہ کٔرۍ زِ مےٚ رِزق طیبا۔ مگر روحن دِیِو سکوٗن۔ ییٚلہِ خۄش آسکھ، جوانن چھِ کتھ، ییٚلہِ خۄش ٲسِو گژھان، أڑۍ چھِ اَسہِ منٛز آسان واریاہ چالاک۔ ہے، أسۍ حظ چھِ محنت کران، نہ چھِ دۄہ کُنہِ نہ کُنہِ راتھ۔ نہ چھُے کُنہِ دۄہ تہٕ نہ کُنہِ راتھ، ژٕ کتھ پٮ۪ٹھ چھُکھ خۄش؟ یہِ چھا تۄہہِ کتھ سمجھ یِوان؟ خۄش چھُ یہِ اِنکم وٕچھِتھ۔ یہِ چھَنہٕ خوشی، ژٕ چھُکھ صُبحس نیران، شامس اژان، یہِ چھِ بُنیٲدی نحوست زندگی اَسہِ۔ تِکیٛازِ اَسہِ آو مادٕ تیوٗت ذہنن پٮ۪ٹھ سوار کرنہٕ، اَسہِ چھُ وۄنۍ کیٛاہ حٲصِل گژھان؟ سکوٗن نہٕ، سکوٗن ووٚن اَسہِ، یُس مےٚ ابتداہس منٛز ووٚن، اَتھ منٛز کیٛاہ چھُ اَسہِ گژھان حٲصِل؟ لذت۔ سکوٗن ختم۔ یہِ چھُ لذت۔ کانٛہہ چیٖز کھیٚیِو نا تُہۍ، تۄہہِ کیٛاہ سمجھ یِوان؟ یہِ گژھِ أنٛدرٕ وَیُن بُنیٲدی طور۔ مُمکِن کانٛہہ شخص چھُ، أمِس چھُ سُہ مِزاج یا صحت، یہِ چھُ میوٗٹھ چیٖز کھٮ۪وان، اَتھ چھُ أمِس لذت حٲصِل گژھان، مگر أنٛدرٕ چھُس برباد ژھٕنان کٔرِتھ۔ اصل چیٖز چھُ لذت، لذتس سۭتۍ کیٛاہ گژھِ آسُن؟ سکوٗن۔ سُہ سکوٗن ہیوٚتُن مۄکلُن ییٚتہِ۔ نتہٕ کِتھ پٲٹھۍ چھِ أسۍ صُبحس نیران تہٕ شامس اژان؟ اور امہِ پتہٕ چھِ خۄش أسۍ سٲری أتھۍ۔ تہِ کیٛاہ گوٚو صُبحس نیرُن تہٕ شامس اژُن؟ اللہ تعالیٰ چھُنہ یاد کرُن منٛزٕ کُنہِ جایہِ؟ اہل عیال چھُنہ کینٛہہ؟ اولادن ہٕنٛدۍ حقوٗق چھِنہ؟ کۭتیاہ چھِ أسۍ مگن وٕنکیٚن کاربارس اندر بسا اوقات یا مُختٔلِف کارن اندر؟ پتہٕ چھِ أسۍ بوزان فلٲنۍ شخص حظ گُزریو، أمِس گٔمٕژ شےٚ رٮ۪تھ بٮ۪مار۔ مگر مےٚ قریب ہمساے یا رشتہٕ یا یار برادری، مگر مےٚ گوٚو نہٕ توفیق أمِس خبرِ زانُن۔ یہِ کۄس زندگی چھِ؟ بہٕ نیرٕ صُبحس تہٕ شامس اژٕ۔ اتھ منٛز چھُ لذت، اتھ زندگی منٛز کیٛاہ چھُ؟ لذت، لیکن اس میں سکون نہیں ہے۔ ییٚلہِ یہِ انسان چھُنہ، یہِ درٛاو، امہِ پتہٕ چھُ أمِس ہمساے رشتہٕ محلس اندر پتھر پیوٚمُت۔ امہِ پتہٕ چھُکھ أمِس مدد کران، چھُنہ؟ ژےٚ درٛایے رۄپے چندٕ، درٛایے کِنہٕ نہٕ؟ اکاونٹس منٛز آیہِ نا رۄپیس 100، گوٚو نا کم وۄنۍ؟ اتھ منٛز چھُ سکوٗن۔ ذکر اللہ، تھاو زندگی منٛز ذکر اللہ۔ الا بذکر اللہ۔ تہِ کیٛاہ گوٚو کہِ ہے، مےٚ چھُنہٕ صبح نہٕ کُنہِ، شام نہٕ کُنہِ، دۄہ تہِ اوٗرۍ، راتھ تہِ اوٗرۍ۔ ژےٚ چھُے نہٕ ذکر اللہ زبٲنۍ پٮ۪ٹھ، یُس مُفتس منٛز چھُ، یتھ نہٕ وضوٗ تہِ شرط چھُ۔ سبحان اللہ۔ ژےٚ گژھی اتھ مادیت کِس دورس اندر کیٛاہ؟ دلن ہُنٛد سکوٗن حٲصِل۔ اللہ تعالیٰ کیٛاہ ونان؟ الا بذکر اللہ تطمئن القلوب۔ یا رسول اللہ، یِمن واتناو یہِ پیغام، ذکر اللہ، اتھ منٛز چھُ اللہ تعالیٰ، اللہ تعالیٰ ہن ذکر اللہ اندر دلن ہُنٛد سکوٗن تھوٚومُت۔ قرآن مجیدس اندر چھِ کینٛہہ آیات مقابلس اندر، تِمو منٛز چھُ اکھ۔ یِتھ پٲٹھۍ چھِ ونان، "لئن شکرتم لأزی"، مقابلس منٛز۔ تٔتھۍ اندر چھُ "فاذکرونی"۔ امہِ کھۄتہٕ نے فضیلت پٔرِو نا تُہۍ ذِکرٕچ۔ ذِکرٕچ فضیلت۔ علامہ ابن القیم لیکھان رحمۃ اللہ علیہ، بہٕ گوس پننِس استاد ابن تیمیہس اکہِ دۄہ صُبحس مُلاقاتس۔ ابن تیمیہن ٲس فجر نماز مۄکلٲومٕژ پٔرِتھ۔ پتہٕ اوس یہِ بِہِتھ مسجد منٛز، مگر مےٚ کُن کوٚر نہٕ أمۍ غورا فِکرا۔ بہٕ چھُس پیاران أمِس مُلاقات کرُن۔ یہِ کۄس نماز چھےٚ؟ فجر، ییٚمیُک أسۍ تذکرٕ گژھان۔ مگر یہِ ہسا بیوٗٹھ أتی یوٚتَتھ تام آفتاب تہِ کھوٚت۔ ییٚلہِ آفتاب ہیوٚر ووت تہٕ اَمہِ پتہٕ دِژ أمۍ نظر مےٚ، دَپان، ابن القیم بیٚہہ۔ التفت الی چھُ آمُت، یعنی پتہٕ کوٚرُن مےٚ کُن غور، توٚتَتھ تام وُچھ نہٕ مےٚ کُن۔ پتہٕ چھُ مےٚ ونان، ابن قیم ونان، ابن تیمیہ استاد چھُ مےٚ ونان، استاد۔ دپان چھُم، یہِ چھُ میانہِ روح غذا۔ مےٚ چھُ پوٗرٕ یقیٖن، اگر نہٕ یہِ ذِکرُ اللہُک غذا بہٕ صُبحس کھٮ۪مہٕ، میون جسمٕے پیٚیہِ ؤسِتھ۔ یہِ روزِ۔ یہِ نا روح، سُہ جسم، مےٚ چھُ جسمس میلان قوت اَمہِ سۭتۍ۔ ادٕ چھُس بہٕ کھڑا گژھان دۄہس۔ کمہِ سۭتۍ؟ ذِکر اللہ۔ بیٚیِس بکار لگُن۔ تہِ کیٛاہ گوٚو، صُبحس چھُس بہٕ نیران، شامس چھُس اژان، یہِ چھَنہٕ، جوانن گژھِ یہِ تربیت آسٕنۍ۔ جوان گژھِ وٕچھُن زندگی کیٛاہ چھِ۔ ابن القیم تیمیہ سُنٛد پیٚو مےٚ اکھ واقعہ اکھ یاد۔ دپان ابن القیم رحمۃ اللہ علیہ، مےٚ چھُ پنُن اکھ ٹوٹھ، مےٚ سا یہِ مضموٗن، ابن تیمیہ، ابن القیم پرُن زیادٕ رحمۃ اللہ علیہ۔ تہٕ ابن القیم چھُ أکِس جایہِ لیکھان، بہٕ ہسا گوس اکہِ دۄہ پننِس اُستادس خوشخبری ہٮ۪تھ۔ خبر یتھ چھا مضموٗنس سۭتۍ تعلق کِنہٕ نہ، مگر یہِ پیٚو مےٚ وۄنۍ یاد۔ بہٕ ہسا گوس امہِ ارادٕ، بہٕ دِمہٕ ابن تیمیہ اُستادس خوشخبری۔ امہِ پتہٕ چھُس ونان، ابن تیمیہ خوشخبری ٲس نہٕ، فلٲنۍ یُس چون زندگی ہُنٛد دُشمن، سُہ موٗد حض صُبحٲے۔ اخبرہ بموت اکبر اعدائہ۔ نہ چھُ سورُے ژےٚ زندگی منٛز چٲنِس علمس، چٲنِس دعوتس دُشمن چھُ روٗدمُت، بہٕ چھُسے خوشخبری دِوان، آز مۄکلیو سُہ دُنیا منٛز۔ دپان، امہِ پتہٕ چھُ ابن تیمیہ ییٚلہِ وٕچھان چھُ أمِس طالب علمس، بچوں کو تربیت کرو، استاد گژھِ مربی آسُن۔ نتہٕ چھنہٕ استادس وٕنکیٚن کٕہٕنۍ قۭمتھ۔ یۄس أسۍ کِتاب چھِنہ پرناوان، پروفیسر، ٹیچر، یہِ کیٛاہ چھُ؟ یوٗٹیوٗبس پٮ۪ٹھ چھُ امہِ کھۄتہٕ بہتر ٹیچر میلان، چھِ حض؟ سۄے کِتاب، امہِ کھۄتہٕ بہتر ٹیچر۔ استاد چھُ وٕنکہِ کِس دورس اندر، بچہ اگر گرٕ ترٛایہِ، سکوٗل گژھِ، یہِ چھُ زبردست مِشن استادس۔ مگر أمِس میلہِ گرِ بِہِتھ یوٗٹیوٗبس پٮ۪ٹھ امہِ کھۄتہٕ بہتر استاد۔ چون رول کیٛاہ چھُ وۄنۍ بنان؟ تیٚلے چھُکھ ژٕ وٕنکیٚن استاد، ییٚلہِ ژٕ تٔمۍ سٕنٛدِس فِکرِ پٮ۪ٹھ اثر انداز گژھکھ۔ جب آپ اس کی زندگی بدل دیں گے۔ خطیبس تہِ چھُنہٕ وٕنکیٚن کِہیٖنۍ۔ وٕنکیٚن چھِ جناب عالی موبایلس پٮ۪ٹھ تِمن تِمن عٲلمن ہُنٛد واز بوزان، چٲنۍ کیٛاہ ضروٗرت چھِ؟ ییٚلہِ سُہ جمعہ دۄہ ووت أکِس گٲنٛٹس سٮ۪کھس، ژٕ گژھ أمۍ سٕنٛدِ فِکرِ پٮ۪ٹھ اثر انداز گژھُن۔ وَإِلّا انفارمیشن چھِ أمِس چانہِ کھۄتہٕ زیادٕ۔ ییٚلہِ نہٕ ژٕ أمۍ سٕنٛز زندگی چھُکھ نہ ہٮ۪کان تبدیٖل کٔرِتھ، ییٚلہِ نہٕ ژٕ أمۍ سٕنٛدِ حالاتن پٮ۪ٹھ ادراک چھُے نہ، ییٚلہِ نہٕ أمۍ سٕنٛز ذہن سٲزی ژٕ کرکھ، ژٕ چھُکھ ناکام خطیب وٕنکِس دورس منٛز۔ اس کی کوئی قیمت نہیں ہے۔ یہِ تہٕ واز تہِ کوتاہ پرکھ ژٕ، امہِ کھۄتہٕ چھِ یِم زیادٕ بوزان۔ تربیت کرو، پننٮ۪ن نفسن کٔرِو تربیت۔ دپان ابن تیمیہ ییٚمہِ ساتہٕ مےٚ خوشخبری ووٚن، کوٚرُن لا حول ولا قوة الا باللہ، لا حول ولا قوة، لا حول، یعنی بار بار لا حول، مےٚ باسیو کہِ ابن تیمیہ گوٚو غضبناک۔ بس ہے، طالب علمس ابن القیمس رحمۃ اللہ علیہ۔ دوٚپمَس، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ یہِ چھِ خوشخبری؟ دوٚپمَس، مےٚ چھُ زبردست دُکھ۔ مےٚ آسہِ ہا أمۍ سٕنٛدِ موتٕچ خوشخبری تیٚلہِ، ییٚلہِ أمۍ میٲنۍ دعوت قبوٗل آسہِ ہا کٔرمٕژ۔ بہٕ آسہٕ ہا خۄش، أمۍ سُنٛد عقیٖدٕ گوٚو ٹھیٖک، أمۍ سٕنٛز عمل گٔے ٹھیٖک۔ مگر مےٚ چھُ افسوس، مےٚ چھَنہٕ خوشخبری یہِ۔ مےٚ چھُ افسوس، یہِ موٗد کَتھ ذلالتس پٮ۪ٹھ۔ ابن تیمیہ چھُ وَنان پَتہٕ ابن القیم، ابن القیم وَنان کہِ پَتہٕ دوٚپُن، ہے، وۄتھ سا ژٕ مےٚ سۭتۍ۔ پَتہٕ گٔے أمۍ سُنٛد گَرٕ أسۍ۔ پَتہٕ چھِ تِمَن تعزیت تٔمۍ سٕنٛدٮ۪ن اولادَن کَران اور اَمہِ پَتہٕ ووٚنُکھ، دوٚپُکھ، یہِ تھٲیزیو گوٚبریو یاد، تۄہہِ موٗدوٕ نہٕ مول کہِ ابن تیمیہ چھُ زِندٕ۔ اہلِ بدعتن سۭتۍ تعامل سون۔ سمجھ چھا تۄہہِ یِوان؟ ییٚتہِ یہِ سلفیت یۄس چھےٚ نا، سلفیت چھےٚ عقیٖدٕ، سلفیت چھےٚ منہج، سلفیت چھےٚ حتیٰ کہِ ییٚلہِ ژٕ غٲرس سۭتۍ اختلاف کرکھ، اتھ منٛز چھُ اسہِ منہج، أسۍ کِتھ پٲٹھۍ کرو اختلاف، تتھ چھِ پنٕنۍ آداب۔ تتھ منٛز چھُ طریٖقہٕ۔ دیٖن کِس ناوس پٮ۪ٹھ کٲنٛسہِ سۭتۍ بغض تہٕ دُشمنی تھاوٕنۍ، اتھ چھُ اسلوب سلفیتس منٛز۔ عٲلِم کرِ عٲلمس سۭتۍ اختلاف، اتھ چھُ اسلوب، یہِ چھےٚ سلفیت بذات خود۔ اختلافس منٛز چھُنہٕ منہج نٮ۪بر ژےٚ نیرُن کینٛہہ، یہِ چھےٚ سلفیت۔ جمعہ دۄہ لوٗکن ہُنٛد 1 گنٹہٕ کھیوٚن، 500 چھِ برونٛہہ کنہِ، بیٚیہِ 500 گنٹہٕ۔ امہِ وقتٕچ قدر کرٕنۍ، یہِ چھےٚ سلفیت۔ دشمنس سۭتۍ معاملات، نہ سا ابن تیمیہ أمِس گژھو گرٕ، پتہٕ چھُ ابن القیم لیکھان دپان، پتہٕ ووٚنُن تِمن گوٚبرٮ۪ن، تۄہہِ موٗدوٕ نہٕ مول کینٛہہ، ابن تیمیہ چھُ زندٕ، ییٚلہِ تہِ ضروٗرت آسیو بہٕ چھُسو موٗجوٗد۔ کوتاہ اثر آسہِ تتھ گرس پیوٚمُت تمہِ سۭتۍ؟ یہ بھی سلفیت۔ اللهم إني أسألك علما نافعا ورزقا طيبا۔ رزق طیب، تاکہ جسم تہِ روزِ صحیح سلامت اور ییٚمیُک وجود أنٛدرٕ روح چھُنا، سُہ تہِ گوٚژھ روزُن صحیح سلامت۔ اللہ تعالیٰ ہن چھُ تھوٚومُت وجود یتھ أمِس سۭتۍ۔ وعملا، ہاں، متقبلا۔ ترٛیٚیِم دعا ٲسۍ منٛگان، پروردگار، یہِ بہٕ عمل کرٕ۔ وٕچھ، عمل چھُنہٕ اتٮ۪ن ہُہ کینٛہہ۔ سُہ کتھ منٛز آو؟ رزقِ طیبس منٛز۔ صُبحس چھُکھ نا نیران، شامس چھُکھ اژان، یُس أسۍ دُنیا خٲطرٕ سٹرگل کران چھِ، یہِ چھُنہٕ اتٮ۪ن یہِ عملا متقبلا کینٛہہ۔ عملا متقبلا گوٚو پروردگار، یُس 40، 50 ؤرین بہٕ محنتا مزوٗریا کران چھُس، سُہ عمل تھٲوزِ مےٚ قبوٗل یُس بہٕ پننہِ قبرِ خٲطرٕ کران چھُس۔ قبرِ ہُنٛد معاملہٕ چھُ۔ 50 ؤرین یُس محنت کرِ، 30 ؤرین دُکانس پٮ۪ٹھ، بازرس اندر، آفسس اندر مزوٗرۍ کرِ اور امہِ پتہٕ تٔجۍ نہٕ 50 ؤرین أمِس قبر بچاوٕنۍ۔ اتھ کیٛاہ چھُ تیٚلہِ معنی وعملا متقبلا؟ یہِ گژھِ سۄے عمل آسٕنۍ، ییٚمہِ قبوٗلیتُک سوال کٔمِس کرو؟ ذاتِ ذوالجلالس۔ کۭتیاہ یہِ ترٛٲیزیو تُہۍ نظر پننِس معاشرس، بہٕ چھُس پانس ترٛاوان، پتہٕ چھُسو تۄہہِ ونان۔ چونکہ آز گوٚو اچانک تۄہہِ سۭتۍ یہِ ملاقات، یہِ اوس نہٕ ذہنس اندر کینٛہہ ییٚتہِ، تہٕ مےٚ گٔے ویسے خوشی تہِ، بہٕ اوسُس آز سفر تہِ واریاہ۔ تہٕ اگر یہِ دعاہُک تۄہہِ مقصد برونٛہہ کُن ترٛوو، تہٕ علامہ البانیَن چھُ لیوٚکھمُت صحیح، اتھ پٮ۪ٹھ چھُ نقد تہِ بعضو کوٚرمُت، لیکن رسول اللہ صلی اللہ علیہ وسلم کٔژ دعا ٲسۍ منٛگان صُبحس؟ فجر نماز کر سلام پھِرِتھ کیٛاہ ٲسۍ منٛگان؟ اللهم إني أسألك علما نافعا۔ رب، بیٛاکھ صُبح کٔرٕتھ وۄنۍ زندگی عطا، تِکیٛازِ وۄنۍ ووٚتھُس نا بہٕ بستر پٮ۪ٹھ تھوٚد۔ وۄنۍ کوٚر مےٚ شروٗع، مگر وَنان سا یہِ وۄنۍ یَتھ یِنہٕ وٲلِس دۄہَس علم عطا کَرٕ، سُہ کیٛاہ گژھِ مےٚ آسُن؟ نافعا، فٲیدٕ مند، یعنی یُس مےٚ تہِ فٲیدٕ واتنایہِ اور بیٚیہِ کِس تہِ فٲیدٕ واتنایہِ۔ ورزقا طیبا، حلالا نہٕ، ورزقا، پاک رزق، یۄس کمٲے تہِ حلال آسہِ اور یہِ مےٚ اندر گژھِ، سُہ تہِ آسہِ پاک۔ تِکیٛازِ اکھ چیٖز چھُم جسمس خطرٕ، بیٛاکھ چھُم، تتھ چھُم روحس خطرٕ۔ ہُمہِ سۭتۍ بِگڑٮ۪م جسم، ییٚمہِ سۭتۍ بِگڑٮ۪م روح۔ وعملا متقبلا۔ بیٚیہِ پننہِ زندگی اندر آز دۄہس بہٕ قبرِ خٲطرٕ کرے، تتھ تھٲیزٮ۪م پننِس دربارس اندر قبوٗلیت۔ ابن القیم رحمۃ اللہ علیہ یُس یہِ ابتدا کٔر اَسہِ، شیخ محترم ونیو کہِ پرٛٮ۪تھ کُنہِ مرضس ہسا اوس علم دوا۔ یہِ چھِ حقیٖقت، یَتھ چھِ حقیٖقت۔ مگر کُس علم؟ علما نہ، یہِ گوٚژھ نہٕ سُہ مٹیریلزم آسُن کینٛہہ، مادیت برٕ بہٕ علمہٕ سۭتۍ۔ یہِ چھُ وبال۔ یہِ علم یُس یہِ دُنیا خٲطرٕ چھُنہ خٲلی، یَتھ نہٕ کریکٹر ییٚتہِ ختم گژھِ، ییٚتہِ نہٕ تربیت آسہِ، یہِ چھِ خٲلی انفارمیشن اَسہِ ذہنن منٛز اژان اور انفارمیشن ہُنٛد انبار چھُ سانٮ۪ن بچن ہٕنٛدٮ۪ن ذہنن اندر، لیکن عمل چھُ مۄکلان، کریکٹر ختم۔ یُس وٕنکٮ۪ن ایجوکیشنُک دور چھُ، سٲنۍ سٲری بچہِ چھا سکوٗل گژھان، مگر یُس ماضیَس اندر اکھ أکِس احترام کران ٲسۍ، آز چھا کٲنٛسہِ کران کانٛہہ؟ یُس راحت گرن اندر اوس، سُہ چھا آز یتھ تعلیٖم ہٕنٛدِس دورس منٛز؟ یُس گرٕ محفوٗظ اوس، عزت سۭتۍ آسان، تتھ وٕچھِو تتھ کیٛاہ چھُ گوٚمُت آز۔ اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا۔ ابن القیم سُنٛد ونہٕ بہٕ کہِ فرمووُکھ کہِ ییٚمِس شخصس اندر یا یتھ معاشرس اندر گۄنہن منٛز بڑان چھُ، أمِس کیٛاہ چھُ حٲصِل گژھان؟ لذت۔ اگر نہٕ لذت گژھِ، تیٚلہِ کرِ ہن دُپہر ٹیوٚٹھ چیٖز دِ کٲنٛسہِ ترٛس کھیٚیہِ، دُپہر کھیٚیہِ نہٕ کینٛہہ۔ أمِس چھُ لذت گژھان حٲصِل، مگر راوان کیٛاہ چھُس؟ سکوٗن ختم۔ فرماوکھ، یُس معاشرٕ شخص گۄنہن اندر بڑان چھُ، تٔمِس کمہِ نِش چھُ اللہ تعالیٰ محروم کران؟ علم نافع۔ تی چھُ اَسہِ گوٚمُت۔ پڑھٲے زیادٕ، ڈگری تہِ زیادٕ، مگر فٲیدٕ نہٕ۔ دوٚیِم کیٛاہ ووٚن، بیٛاکھ آفت کیٛاہ چھِ اتھ؟ حرمان رزق۔ اللہ تعالیٰ چھُ رزقہٕ نِش، نتہٕ رزقہٕ کہِ لذت نِش محروم کران۔ أسۍ یِتھ پٲٹھۍ وٕنکٮ۪ن ہشاش بشاش کھٮ۪وان چھِ نا، سانیو آبا اجدادن آسان یِم فیسلٹیز۔ مگر تِم ٲسۍ منڈلِس منٛز شامس بیٚہوان، بٲژ 10 بر ماشاء اللہ، ہاکس سۭتۍ ٲسۍ بتہٕ کھٮ۪وان، پتہٕ وٕچھ سا مزٕ کیٛاہ اوس تِمن بُزرگن یِوان۔ آز اگر ستہِ سِنۍ تہِ آسہِ، اَسہِ چھا مزٕ؟ لذتٕے ختم۔ ترٛیٚیِم یُس نۄقطہٕ چھُ ابن القیمن لیوٚکھمُت، تتھ منٛز چھِ واریاہ نۄقطہٕ، ترٛیٚیِم ونہٕ بہٕ کہِ اللہ تعالیٰ چھُ دِلن ہُنٛد سکوٗن ژھٕنان ختم کٔرِتھ۔ ییٚمِس شخصس اندر، یتھ گرس اندر، یتھ معاشرس اندر، یُس معاشرٕ گۄنہن منٛز بڑان چھُ، تِمن چھُ اللہ تعالیٰ دِلُک سکوٗن ژھٕنان ختم کٔرِتھ۔ اللہ تعالیٰ تھٲیِن اَسہِ محفوٗظ۔ یہِ دعا، اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا۔ اللہ تعالیٰ تھٲیِن اَسہِ تمام آفاتو نِش محفوٗظ۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، سانٮ۪ن گرن ہُنٛد عزت تھاو محفوٗظ، بچن تہٕ بچن ہُنٛد ایمان تھاو محفوٗظ، گرن ہُنٛد وقار تھاو محفوٗظ، دِلن ہُنٛد راحت تھاو محفوٗظ، رزقُک لذت تھاو محفوٗظ، دِلن ہُنٛد سکوٗن تھاو محفوٗظ۔ پروردگار چھِ منٛگان، پروردگار، یتھ مجلسہِ اندر اگر کانٛہہ کُنہِ تہِ پریشٲنی اندر، واریاہ چھِ ییٚتہِ رزقہٕ لحاظہٕ، کسبِ معاشکہٕ لحاظہٕ، صحتہٕ لحاظہٕ، اولادن ہٕنٛدۍ رٔنٛگۍ، بچین ہٕنٛدۍ رٔنٛگۍ، پروردگارا، یُس یتھ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا، سُہ کرن تمہِ تلہٕ آزاد۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، سانہِ پریشٲنی کر دوٗر۔ یُس یتھ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا، سُہ کرن تمہِ تلہٕ آزاد۔ اکھ شخص مسجد شریفس یہِ 50 رۄپیہِ سوزان دعایہِ مغفرت خٲطرٕ، ہٮ۪کان امہِ ورٲے تہِ کٔرِتھ۔ اللہ تعالیٰ چھُ ونان، پروردگارا، ولُن پننہِ رحمت سۭتۍ۔ پروردگارا، ولُن پننہِ رحمت سۭتۍ۔ سانٮ۪ن امواتن تہِ کر مغفرت۔ پروردگارا، اسہِ زندن تہِ کر مغفرت۔ سانٮ۪ن گۄنہن کر مغفرت۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یُس یتھ مجلسہِ اندر کُنہِ تہِ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا، سُہ کرُن تمہِ تلہٕ آزاد۔ رۄبا، سُہ کرُن تمہِ تلہٕ آزاد۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.